اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear learners of class 8th, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today we are going to learn about asexual reproduction in animals. So far as we have learned about the sexual reproduction in animals and reproductive systems of male and female. Now today we will discuss about asexual reproduction. As you know that reproduction is of two kinds, sexual reproduction and asexual reproduction. The difference between these two types of reproduction is that in sexual reproduction, there is the fusion of male and female gametes. یعنی سیکشوَل رِپروڈکشنَس منٛز چھُ آسان فیوٗجن گژھان، میل گیمیٹ، فیمیل گیمیٹ، یِم چھِ فیوٗز گژھان۔ فیوٗجن گژھنہٕ سۭتۍ چھِ یِمن گژھان فرٹیلایزیشن، فرٹیلایزیشن پتہٕ چھُ بنان زایگوٹ تہٕ سُہ چھُ گژھان ڈیولپ اِنٹو ایمبرِیو۔ یعنی أسۍ وَنو، سیکشوَل رِپروڈکشن یُس چھُ، اَتھ منٛز چھُ میل تہٕ فیمیل آسُن ضروٗری۔ یعنی اکھ گژھِ میل آسُن، بیٚیہِ گژھِ فیمیل آسٕنۍ، یُتھ یِم گیمیٹ رِلیٖز کرن تہٕ تِم گیمیٹ فیوٗز گژھن۔ اَتھ منٛز پوٚرُو تۄہہِ یہِ تہِ کہِ اکھ چھِ آسان اِنٹرنل فرٹیلایزیشن، بیٛاکھ چھِ آسان ایکسٹرنل فرٹیلایزیشن۔ اِنٹرنل فرٹیلایزیشن گوٚو ییٚلہِ ہسا یُس یہِ فیمیل اینِمل آسان چھُ، ییٚلہِ أمۍ سٕنٛز باڈی اَندر فرٹیلایزیشن گژھِ، تَتھ چھِ أسۍ وَنان اِنٹرنل فرٹیلایزیشن۔ ییٚلہِ outside the body of female fertilization گژھِ، سُہ گوٚو ایکسٹرنل فرٹیلایزیشن۔ سُہ چھُ آلریڈی تۄہہِ ہیوٚچھمُت۔ یُس یہِ ایسیکشوَل رِپروڈکشن چھُ، گوٚو ایسیکشوَل رِپروڈکشن کرو أسۍ define. Asexual reproduction is a type of reproduction which does not involve the fusion of gametes. Asexual reproduction گٔے سُہ رِپروڈکشن یَتھ منٛز نہٕ گیمیٹ چھُ فیوٗز گژھان، یِم گیمیٹ چھِ فیوٗز گژھان کینٛہہ، یعنی اَتھ منٛز چھَنہٕ گیمیٹَن ہٕنٛز ضروٗرت آسان کینٛہہ۔ اَتھ چھُ بیٚیہِ کانٛہہ طریٖقہٕ، یِم ہسا ویجِٹیٹِو پارٹس آسان، نان سیکشوَل پارٹس آسان، یِموَیو پٮ۪ٹھ چھُ آرگنِزم گرو گژھان، یا بیٚیہِ کُنہِ طریٖقہٕ چھُ گژھان گرو، یَتھ منٛز نہٕ میل تہٕ فیمیلٕچ ضروٗرت آسہِ کینٛہہ۔ یعنی ایسیکشوَل رِپروڈکشن کرو أسۍ ڈِفاین۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ، یہِ گوٚو یِتھ کٔنۍ پلانٹن منٛز کران چھِ أسۍ، ایسیکشوَل رِپروڈکشن ییٚلہِ وٕچھان چھِ أسۍ پلانٹن منٛز، گوٚو ییٚلہِ أسۍ پلانٹ گرو کرون from any part of the body other than، یعنی ایکسیپٹ سیٖڈٕس، سیٖڈو ورٲے ییٚلہِ کُنہِ تہِ پارٹ پٮ۪ٹھ پلانٹ آرجِنیٹ گژھِ، تَتھ چھِ أسۍ وَنان سُہ گٔے ایسیکشوَل رِپروڈکشن۔ یِتھَے کٔنۍ چھُ اینِملن منٛز، ییٚلہِ نہٕ میل تہٕ فیمیلٕچ ضروٗرت آسہِ کینٛہہ، اچھا، بیٚیہِ کُنہِ طریٖقہٕ ہٮ۪کو أسۍ، یا بیٚیہِ کُنہِ طریٖقہٕ آسن نِو اِنڈِوِجوَل آسن بَنان، اَتھ چھِ أسۍ وَنان ایسیکشوَل رِپروڈکشن۔ گوٚو تَوَے چھِ أسۍ کَران define, asexual reproduction is a type of reproduction which does not involve the fusion of gametes. گوٚو یَتھ منٛز نہٕ یِم گیمیٹ یِم چھِ فیوٗز گژھان کینٛہہ۔ ییٚلہِ أسۍ وٕچھو، اگر أسۍ اینِمل وٕچھو، اینِمل کِنگڈم، أسۍ نِمو مثال، گوٚو there is an animal known as Hydra. Hydra آسیو تۄہہِ پتہ، گوٚو اگر تۄہہِ کِتاب تہِ وٕچھو، اَتھ پٮ۪ٹھ چھِ یہِ شکل بنٲیِتھ ہیڈرا سٕنٛز۔ أکہِ یِتھ پٲٹھۍ چھِ یہِ ہیڈرا آسان۔ For example, if this is Hydra, ییٚتٮ۪تھ چھِ یِم آسان درٛامٕتۍ أمِس، یِمَن چھِ أسۍ وَنان، یِم ہسا گٔے بلجز یا گٔے بڈٕز۔ گوٚو، there are bulges on the body of Hydra and these bulges are actually the new individuals. یِم چھِ آسان نِو اِنڈِوِجوَل۔ ییٚلہِ اَتھ یہِ بلج گرو گژھان چھُ، اَمہِ پَتہٕ کیٛاہ چھُ اَتھ گژھان؟ یہِ چھُ گژھان ڈِٹیچ۔ یہِ چھُ گژھان ڈِٹیچ، گوٚو فرام the parent body, اَمہِ پٮ۪ٹھ چھُ یہِ گژھان ڈِٹیچ، تہٕ یُس یہِ ہسا چھُ گرو گژھان اِنٹو نِو اِنڈِوِجوَل۔ اَتھ چھِ أسۍ وَنان بڈِنٛگ۔ اَتھ چھِ وَنان بڈِنٛگ تہِ۔ گوٚو یِتھ پٲٹھۍ تۄہہِ وٕچھِو ییٖسٹَس منٛز، ییٖسٹَس منٛز چھِ گژھان بڈِنٛگ۔ ییٚلہِ أسۍ پَران چھِ پلانٹ رِپروڈکشن، اَتہِ چھِ ییٖسٹ آسان، ییٖسٹَس منٛز چھِ گژھان، it reproduces by budding. یِتھَے کٔنۍ چھِ ہیڈرا، ہیڈرا چھُ اینِمل یُس ہسا اَمہِ یعنی میتھڈ آف رِپروڈکشن سۭتۍ رِپروڈیوٗس گژھان چھُ، اَتھ چھِ أسۍ وَنان کیٛاہ؟ بڈِنٛگ۔ گوٚو، یُس یہِ ہیڈرا سٕنٛز باڈی، اَتھ پٮ۪ٹھ چھِ آسان bulges, various bulges, and once, یعنی once they detach from the parent body, they grow into new individuals. So we can say that these bulges are actually new growing individuals. یِم ہسا چھِ نِو اِنڈِوِجوَل آسان۔ تہٕ اَتھ پرٛاسٮ۪س چھِ أسۍ وَنان، یہِ پرٛاسٮ۪س ہسا گٔے بَڈِنٛگ، یعنی کہِ یِم گٔے بَڈ، یِم ہسا چھِ ڈِٹیچ گژھان أمۍ سٕنٛدِ باڈی نِش۔ أکہِ یہِ ییٚلہِ بَڈ گوٚو ڈِٹیچ، یہِ پیوٚو یِتھ کٔنۍ پَتھر، گوٚو یہِ ہسا چھُ نوٚو اِنڈِوِجوَل اَمہِ سۭتۍ گرٛو کران۔ گوٚو یہِ چھُ ہیڈراہَس منٛز آسان۔ تہٕ بیٛاکھ میتھڈ یُس اینِمل منٛز وٕچھو أسۍ، اینِمل وٕچھو تۄہہِ پَتہ، یِتھ کٔنۍ اینِمل چھُ ایمیبا۔ گوٚو amoeba is a unicellular organism۔ یہِ چھُ آسان یوٗنِسیلوٗلَر، أکی سیٚلہِ ہُنٛد آسان بَنیومُت۔ اَتھ منٛز چھُ گژھان، یہِ چھُ رِپروڈیوٗس گژھان باے باینری فِشن۔ اَتھ چھِ وَنان باینری فِشن۔ گوٚو when one individual cell gets divided into two cells, it is known as binary fission. گوٚو in case of amoeba, it begins the process of reproduction by the division of its nucleus into two nuclei. گوٚو اَتھ چھِ گۄڈٕ گژھان یہِ، یا اگر تُہۍ ؤنِو، وٕچھِو، یہِ ہسا چھِ ایمیبا سیل۔ ییٚلہِ اَتھ پرٛاسٮ۪س آف رِپروڈَکشَن شروٗع گژھان چھِ، گوٚو گۄڈٕنٮ۪تھ ہسا چھِ گژھان یَتھ نیوٗکلِیَس ڈِوایِڈ۔ یَتھ نیوٗکلِیَس چھِ گژھان زٕ، اَتھ چھِ بَنان زٕ نیوٗکلِیَے۔ اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ اَمہِ پَتہٕ چھُ گژھان، گوٚو followed by the division of its body into two halves۔ اَمہِ پَتہٕ چھِ أمۍ سٕنٛز باڈی گژھان، یَتھ چھِ بَنان زٕ ہاف۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، گوٚو ییٚلہِ زٕ نیوٗکلِیَس گۄڈٕ بَنے، اَمہِ پَتہٕ ہسا چھِ باڈی گژھان، یہِ چھِ گژھان کَنسٹرکٹ یَتَتھ، گوٚو یہِ ہسا چھِ بَنان، یہِ چھِ گژھان ڈِوایِڈ کٔژَن منٛز؟ دۄن منٛز۔ تہٕ ہر کانٛہہ حِصہٕ چھُ نِوان اَکھ اَکھ نیوٗکلِیَس۔ یَتھ چھِ گژھان یا نیوٗکلِیَس، یعنی یِم زٕ نیوٗکلِیَے چھِ، یِمو منٛز چھُ اَکھ گژھان یَتھ حِصَس منٛز شِفٹ، بیٛاکھ گژھان یَتھ حِصَس منٛز شِفٹ۔ چھِ سَمجھ یِوان؟ گوٚو لاسٹَس پٮ۪ٹھ کیٛاہ چھُ گژھان پَتہٕ؟ لاسٹَس پٮ۪ٹھ ہسا چھِ گژھان أکہِ نمن ڈِوِجن۔ یعنی کہِ یَتھ چھِ گژھان یا ڈِوِجن، باڈی، سیل باڈی، یہِ چھِ گژھان ڈِوایِڈ، اَمہِ پَتہٕ چھِ بَنان نٔے زٕ اِنڈِوِجوَل آرگِنِزم۔ تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو باینری فِشن۔ چوٗنٛکہِ تۄہہِ وٕچھِو وۄنۍ، یِم نٔو، یہِ چھُ گوٚو چاہے یہِ ہیڈراہَس منٛز ٲسۍتَن یا ایمیباہَس منٛز ٲسۍتَن، یُس یہِ رِپروڈَکشَن چھُ، اَتھ منٛز چھَنہٕ میل تہٕ فیمیل سٕنٛز ضروٗرت آسان کینٛہہ، because the new individuals grow from a single parent۔ یِم ہسا چھِ سِنٛگٕل پیرَنٹَس پٮ۪ٹھ گرٛو گژھان، تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے ایسیکشوَل رِپروڈَکشَن۔ گوٚو، وۄنۍ آسیو تۄہہِ آمُت سَمٕجھ، یُس ایسیکشوَل رِپروڈَکشَن کیٛاہ گٔے؟ ایسیکشوَل رِپروڈَکشَن گٔے، یَتھ منٛز نہٕ میل تہٕ فیمیل آسہِ ضروٗری کینٛہہ، یعنی یَتھ منٛز نہٕ فیوٗجن گژھِ میل تہٕ فیمیل گیمیٹَن ہُنٛد کینٛہہ۔ سُے گوٚو، یَتھ أسۍ وَنو عام زبٲنۍ منٛز سہل پٲٹھۍ، یَتھ منٛز نہٕ میل فیمیل آسہِ ضروٗری کینٛہہ۔ یہِ ہسا چھُ اَسہِ، یعنی سِنٛگٕل پیرَنٹ پٮ۪ٹھ آسہِ نِو اِنڈِوِجوَل گرٛو گژھان، اَتھ چھِ أسۍ وَنان ایسیکشوَل رِپروڈَکشَن۔ تہٕ ہیڈراہَس منٛز چھُ یہِ گژھان by the process of budding۔ اَتھ چھِ نیران واریاہ بَڈ، واریاہ بَلجِز، یِم ہسا ڈِٹیچ گژھان چھِ پیرَنٹ باڈی نِش تہٕ یِمَن چھُ گرٛو گژھان نِو اِنڈِوِجوَل۔ یِتھَے پٲٹھۍ چھُ یُس یہِ ایمیبا چھُ، ایمیبا سٕنٛز باڈی، گوٚو یہِ چھُ گژھان ڈِوایِڈ، گۄڈٕ چھُ اَتھ نیوٗکلِیَس گژھان ڈِوایِڈ، بَنان چھِ زٕ نیوٗکلِیے، گوٚو پَتہٕ چھِ یِم گژھان شِفٹ، یعنی دۄن حِصَن منٛز۔ ییٚلہِ یہِ سیل، یہِ لَگہِ ڈِوایِڈ گژھٕنۍ، یہِ چھِ گژھان، یعنی زٕ سیل باڈی بَنان، أکِس چھُ گژھان اَکھ نیوٗکلِیَس، بیٚکِس بیٛاکھ، اَمہِ پَتہٕ چھِ یہِ سیل ایکچُؤلی ڈِوایِڈ گژھان تہٕ اَتہِ چھِ بَنان زٕ اِنڈِوِجوَل۔ تہٕ اَتھ چھِ أسۍ وَنان، یہِ گٔے ایسیکشوَل رِپروڈَکشَن۔ تۄہہِ آسیو ایسیکشوَل رِپروڈَکشَن آمُت سَمٕجھ۔ تہٕ وۄنۍ یُس یہِ یوٗنِٹ چھُ، یَتھ منٛز چھُ اَسہِ لاسٹ پَرُن، یعنی کلونِنٛگ۔ گوٚو کلونِنٛگ پَرو اِنشاء اللہ أسۍ آیِندٕ یِنہٕ وٲلِس ویٖڈیوَس منٛز۔ تۄہہِ آسیو سَمٕجھ یہِ آمُت اِنشاء اللہ، تہٕ وۄنۍ آیِندٕ یِنہٕ وٲلِس ویٖڈیوَس تام ٲسِن اِجازت۔ خدا حافظ۔